بسم الله الرحمن الرحيم. يا فرزدق، إن هؤلاء القوم لزموا طاعة الشيطان وتركوا طاعة الرحمن وأظهروا الفساد في الأرض وأبطلوا الحدود حدوده وشربوا الخمور واستأثروا في أموال الفقراء والمساكين. فقال سيدنا حسين بن علي عليه السلام: وأنا أولى من قام بنصرة دين الله لتكون كلمة الله هي العليا. صلوات بر محمد. معزز سامعین کرام، دوٚیمِس خطبس منٛز تۄہہِ برونٛٹھ کنہِ ملتمس گزٲرِش کران کہِ حالاتِ حاضرس پٮ۪ٹھ ترٛاوو اکھ مختصر نظر، تِکیازِ مےٚ کوٚر تۄہہِ برونٛٹھ کنہِ گۄڈٕنیتھٕے یہِ عرض کہِ تقویٰ الہیُک پروگرام یہِ برونٛہہ پکناونس منٛز یِم تہِ کوٗشِشہٕ چھِ وٕنیُک تام آمژٕ کرناونہٕ، تِم چھِ آمژٕ پیغمبر اسلام سٕنٛدِ خاندان کہِ طرفہٕ کرنہٕ۔ ابو سفیان سٕنٛدِ یا بنو امیہ خاندان طرفہٕ آیہِ نہٕ کانٛہہ تہِ کوٗشِش اسلام کامیاب بناونس منٛز، دینِ خدا یا تقویٰ الہیہ عام کرنس منٛز۔ توے فرماوان، فرزدق اوس کوفہٕ پٮ۪ٹھ پکان، امام اوس مکہ پٮ۪ٹھ پکان کوفس کُن۔ راہِ اثناہس منٛز گوٚو ملاقات دۄنوٕنی۔ فرزدقن کٔر سلام دعا امام حسین علیہ الصلوۃ والسلامس، امام حسینن دیُت سلام جواب۔ پتہٕ کٔرٕکھ پانہٕ ؤنۍ مختصر اکھ ڈسکشن، اکھ گفتگو، یتھ منٛز فرزدقن عرض کوٚر امام حسین علیہ الصلوۃ والسلام، یا ابن رسول اللہ صلی اللہ علیہ وسلم، چانہِ خٲطرٕ حض چھِ تتہِ تلوار تیار، چانہِ خٲطرٕ حض چھِ واریاہ زیادٕ تتہِ اذیت دِنہٕ خٲطرٕ دشمن تیار گٔمٕتۍ۔ مسلم بن عقیل تہِ حض آیہِ شہید کرنہٕ، واریاہ کوٚرُن بیان۔ بہرحال، امام حسین علیہ الصلوۃ والسلامن ووٚننس، وۄنۍ کیٛاہ چھُ چون مقصد؟ گویا کہِ ژٕ چھُکھ ونان کوفس کُن مہٕ گژھ، گویا یہِ کہِ یہِ بارِ گِراں مہ تُل۔ امہِ پتہٕ امام حسین جواب فرما، إن هؤلاء القوم لزموا طاعة الشيطان۔ ژےٚ چھے پتہ کہِ دُنیہکیو لُکو، خصوٗصیت سان یِم کوفس منٛز روزن وٲلۍ چھِ، تِمو چھِ کٔرمٕژ شیطان سٕنٛز اطاعت۔ تِم چھِ کران شیطان سٕنٛز اطاعت۔ اور وتركوا طاعة الرحمن، خداے تعالیٰ سٕنٛز، رحمان سٕنٛز اطاعت چھِ تِمو ترک کٔرمٕژ۔ بیٚیہِ چھِ تِمو وأظهروا الفساد في الأرض، تہٕ تِمو چھُ زٔمیٖنَس منٛز فساد برپا کرنُک اکھ عمل تُلمُت، ہاں؟ بیٚیہِ کوٚر تِمو حدوٗدِ خدا پھلان۔ بیٚیہِ کٔر تِمو زیادٕ کھۄتہٕ زیادٕ کوٗشِش، تِمو کوٚر شراب خوری عام، شراب نوشیدگی کٔر تِمو عام، گویا کہِ تِم چھِ شرابس تریشہِ کھۄتہٕ، باقٕے حلال چیٖزو کھۄتہٕ زیادٕ بہتریٖن چیٖز تہٕ کھٮ۪نُک چیٖز یا چٮ۪نُک چیٖز استعمال کران۔ یُتُے کوٚرُکھ نہٕ کِہیٖنۍ، واستأثروا في أموال الفقراء والمساكين، کہِ یِم بدکار وٲتۍ اتھ حدس پٮ۪ٹھ کہِ یِم چھِ وۄنۍ مستضعفینن ہُنٛد حق کھٮ۪وان، یِمن چھِ یِہنٛدِ زٔمیٖن منٛز برطرف کران، یِمن چھِ یِہنٛدیو مکانو منٛز برطرف کران۔ امہِ پتہٕ امام حسین فرماوان، اے فرزدق، اگر بہٕ پھیرٕ واپس، بہٕ کٔمۍ سُنٛد زُر چھُس؟ نہ، سُہ چھُکھ پیغمبر اسلام سُنٛد زُر۔ اگر پیغمبر اسلام سُنٛد زُر واپس پھیرِ، تیٚلہِ وَن مےٚ اتھ دیٖنِ خدایس کُس کرِ مدد؟ توے فرمونس، وأنا أولى من قام بنصرة دين الله۔ ساروی کھۄتہٕ بٔڑ ذمہ دٲری چھِ دُنیاہس منٛز خاندانِ پیغمبرس کہِ سُہ وۄتھِ، سُہ کرِ دیٖنِ خدایس مدد۔ گویا کہِ پنُن اہل و عیال کرِ دیٖنِ خدایس پٮ۪ٹھ قربان۔ کیازِ کرِ قربان؟ لتكون كلمة الله هي العليا، تِکیازِ یُس یہِ تقویٰ الہیُک پروگرام چھُ، یِہوے گژھِ تمام پروگرامن پٮ۪ٹھ بلند گژھُن۔ اکھ صلوات سۭتۍ بلند۔ اتھ منٛز چھُ اتہِ پٮ۪ٹھ فی الحال یُس 7 فروری تۄہہِ وٕچھِو، 7 فروری 2026 منٛز تقریباً پٔتمِس جمعس پٮ۪ٹھ یُس امریکہ ایران بات چیت اسہِ تۄہہِ بوٗزوٕ، یتھ منٛز وِٹکاف اوس، بلکہِ پتہٕ اوس تِمو کٔرمٕژ پننہِ دباو ترٛاونہٕ خٲطرٕ سینٹ کامُک چیف تہِ اوسُکھ اوٚنمُت اَمہِ موٗجوٗب تہٕ شاید ما یِن خوفس منٛز کہِ اَسہِ نِش چھُ طاقت، اَسہِ چھُ بوٚڑ بارٕ چیف سۭتۍ۔ تۄہہِ وٕچھِو تَمیُک جواب کیٛاہ دیُت ایرانٕکۍ وزیٖرِ خارجہ عباس عراقچی۔ خداے تعالیٰ تھٲیِن تٔمِس باصحت و سلامت، بہتریٖن نُمٲیِندٕ من جانبِ ولی امر مسلمین سید علی خامنائی صٲب۔ تِمو وٕچھِو تۄہہِ، تِمو کوٚر بہتریٖن برتاو۔ گۄڈٕنِکِس صوٗرتس منٛز ووٚن تِمو، أسۍ چھِنہٕ یِمن بدکارن برونٛٹھ کنہِ یژھان بِہُن کِہیٖنۍ۔ یِہنٛز حقیٖقت چھِنہٕ أسۍ کِہیٖنۍ سمجھان پانس برونٛٹھ کنہِ، تِکیازِ یِم چھِ اکھ ناسوٗر دُنیاہس منٛز۔ لہذا کینٛہہ تۄہہِ کینٛہہ پوینٹس لیکھِتھ، یِم پوینٹ تۄہہِ تقریباً سارنٕے آسنو پتہ، مگر خصوٗصیت سان پتہٕ ییٚلہِ وِٹکافن تہٕ امریکہٕکۍ وفدن پنُن مُدعا تُل برونٛہہ کُن، تتھ منٛز ووٚن تِمو کہِ یوٗرینیم یُس ہسا چھُ، یوٗرینیم حظ گژھِ 0% گژھُن، یعنی یوٗرینیمٕچ افزوٗدگی گژھِ نہٕ گژھٕنۍ کِہیٖنۍ، ترقی گژھِ نہٕ اتھ منٛز گژھٕنۍ کِہیٖنۍ، یہِ گژھِ ختم یُن کرنہٕ أتی۔ دوٚیِم چیٖز دیُت یِمو پننہِ طرفہٕ امریکی وفدن، میزائل پروگرام تہِ ہسا گژھِ زیٖرو یُن کرنہٕ۔ اور ترٛیٚیِم چیٖز، حماسس، حزب اللہس، یمنی حوثیس یا یِم مزاحمین بٔنِتھ چھِ وٕنکیٚنس اسلام کہِ طرفہٕ، تِمن ہُنٛد مدد، تِمن ہُنٛد امداد ہسا کرکھ ژٕ بنٛد۔ اتھ تمام صوٗرتس منٛز کٔرِو تُہۍ حقیٖقت حال مد نظر تھٲوِتھ فٲصلہٕ۔ گویا کہِ امریکہ چھُ یژھان، اسرائیل چھُ یژھان، مُسلمان کروکھ نہتھا، مُسلمان کروکھ افلٲسی منٛز مبتلا۔ گویا کہِ ییٚمِس پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ میزائل برساوو، سُہ گژھِ نہٕ کلہٕ تُلُن تھوٚد کِہیٖنۍ۔ یہِ چھُ اکھ بوٚڑ بارٕ، یُس أسۍ وَنو کہِ کَتھ باتھ کرنٕچ اکھ طریٖقہٕ، کہِ أسۍ کرو کَتھ باتھ۔ کَتھ باتھِ منٛز چھُ یہِ کہِ ژٕ روز غریٖب بٔنِتھ، بہٕ کرٕ چٲنِس مالس پٮ۪ٹھ تصرُف، بہٕ کرٕ چون تیٖل ہڑپ، بہٕ کرٕ چون گیس ہڑپ، بہٕ کرٕ چون جایداد ہڑپ، ژٕ گژھکھ نہٕ کلہٕ تُلُن تھوٚد کِہیٖنۍ۔ ییٚلہِ ژےٚ نِش یہِ سامانٕے آسہِ نہٕ، ژٕ ہٮ۪ککھ نہٕ اَسہِ مُقابلس منٛز ؤتھِتھ کِہیٖنۍ۔ تۄہہِ تَتھ دیُت بہتریٖن جواب تٔتی، تِکیٛازِ أسۍ گٔے خٲلی کَتھٕ زبٲنہِ سۭتۍ بولَن وٲلۍ، حقیٖقت حال سانٮ۪ن دِلَن منٛز چھُنہٕ سُہ طاقت کِہیٖنۍ، یُس طاقت تُہۍ ولی امر مسلمین سٕنٛدٮ۪ن مانَن والٮ۪ن منٛز وٕچھان چھُو۔ تٔمۍ دیُت سٲرسٕے جواب کہِ یہِ کَتھٕے چھےٚ بیکار، یُس تُہۍ اَتھ مُدعا چھُو بَناوان، ییٚلہِ کہِ یہِ مُدعاہَس منٛز کانٛہہ کَتھٕے چھَنہٕ اَسہِ مٲنمٕژ کِہیٖنۍ۔ أسۍ چھِ صرف تہٕ صرف أکِس چیٖزَس پٮ۪ٹھ آمٕتۍ کمپرومایز کرنہٕ کہِ أسۍ ہٮ۪کو نہٕ ایٹم بم بنٲیِتھ اَمہِ موٗجوٗب کِہیٖنۍ، کیٛازِ أسۍ ہٮ۪کو نہٕ دُنیاہَس ضرر واتنٲیِتھ، دُنیہکٮ۪ن مظلوٗمَن تہٕ دُنیہکٮ۪ن مستضعفیٖنَن خٲطرٕ ہٮ۪کو نہٕ أسۍ کانٛہہ سُہ ایٹم بم بنٲیِتھ، ییٚمہِ کہِ ذٔریعہٕ لوٗکھ گژھن پریشان، مستضعفیٖن گژھن ختم۔ لہذا تُہُنٛد یُس یہِ مُدعا چھُ، یہِ ہسا چھُ بالکل از سرِ جد، یعنی بالکل چھُ یہِ بیکار اکھ مُدعا، یتھ پٮ۪ٹھ أسۍ عمل کرن وٲلۍ چھِنہٕ کِہیٖنۍ۔ اگرچہِ تِمو پتہٕ پنُن گفتگو برونٛہہ پکناونہٕ خٲطرٕ ووٚن کہِ أسۍ ہسا چھِ گفتگو کران، مگر حقیٖقت حال چھُ یہِ کہِ امریکہ تہٕ اسرائیل چھُنہٕ یژھان گفتگو کرُن کینٛہہ، بلکہِ سُہ چھُ یژھان مُسلمانن مظلوٗم بناوُن۔ اتھ صوٗرتس منٛز چھُ مُسلمان جوانن، بلکہِ تمام مستضعفیٖنن، چاہے تِم ہندو آسن، چاہے تِم سکھ آسن، چاہے تِم عیٖسٲیی آسن، کہِ تِم کرن امریکہس تہٕ اسرائیلس خلاف پرٛٮ۪تھ جایہِ احتجاج، پرٛٮ۪تھ جایہِ روزن تِہنٛدِس مخالفتس منٛز، تِکیازِ امریکہ، اسرائیل، یورپی یونین چھِ صرف یژھان کہِ أسۍ کھٮ۪مہو دُنیہُک مال و دولت اور دُنیہٕکۍ لوٗکھ بناووکھ مستضعف۔ لہذا اتھ مقابلس منٛز چھِ پرٛٮ۪تھ جوانس بنان ذمہ دٲری، سُہ کرِ امام حسین، وقتہٕ کِس امام حسین سید علی خامنائیس سۭتۍ یِمن بدترین حکمرانن خلاف قیام۔ نعرۂ تکبیر۔ نعرۂ رسالت۔ نعرۂ حیدری۔ اللہ اکبر۔ اللہ اکبر۔ مردہ باد، مردہ باد۔ مردہ باد، مردہ باد۔ فلسطین کیو مظلومو۔ ہم تمہارے ساتھ ہیں۔ ایران کیو مجاہدو۔ ہم تمہارے ساتھ ہیں۔ لبیک، لبیک یا خامنائی۔ لبیک، لبیک یا خامنائی۔ لبیک، لبیک یا خامنائی۔ لبیک، لبیک یا خامنائی۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا حسین۔ نعرۂ صلوات۔ اللہم صل علی محمد۔ یِم بدتریٖن حکمران چھِ اَکہِ طرفہٕ کتھ باتھ جٲری تھٲوِتھ، بیٚکہِ طرفہٕ وٕچھِو تۄہہِ 10 فیبروری کوٚر بیٚیہِ اسرائیلن غزہس پٮ۪ٹھ اکھ، یِتھ پٲٹھۍ تِم آیے دِن چھِ تتھ پٮ۪ٹھ بم برساوان، تتِکۍ مظلوٗم بچہِ یِوان قتل کرنہٕ، تِتھ پٲٹھۍ کوٚر تٔمۍ بیٚیہِ اکہِ لٹہِ سُہ حرکت اور لۄکٕٹۍ لۄکٕٹۍ بچہِ ٲسۍ سیٚکہِ پٮ۪ٹھ ڈولان، تِمن اوس نہٕ تُلان کٕہٕنۍ۔ بُزرگ ٲسۍ پتھر پٮ۪وان، یُتُے یوت نہٕ کِہیٖنۍ، یوٗت اوس بۄچھِ تہٕ تریشہِ ہُنٛد عالم۔ توے چھِ وَنان ماہِ رمضان المبارکس منٛز گژھِ تۄہہِ یِمن چیٖزن ہُنٛد احساس گژھُن۔ یہِ اوس بۄچھِ تہٕ تریشہِ ہُنٛد عالم، پتہٕ ٲسۍ نہٕ تِم کھڑا ہٮ۪کان روٗزِتھ کِہیٖنۍ۔ اتھ پٮ۪ٹھ چھُ بیان دِوان ٹی وی چینل نمبر 14 اسرائیل پٮ۪ٹھ چھُ یہِ گژھان شایع۔ یہِ چھُ، اتھ منٛز چھُ اکھ انسان نما درندٕ انسان صحافی یُس چھُ، سُہ چھُ بیان تاران، دپان چھُ، اگر ہسا فلسطینٕکۍ لوٗکھ مران چھِ، تِہنٛز ماجہِ چھِ مران، تِہنٛز کورِ چھِ مران، تِہنٛدۍ جوان چھِ مران، تِہنٛدۍ لۄکٕٹۍ بچہِ چھِ مران، اسہِ ہسا چھُ خۄش گژھان ییٚمہِ ساتہٕ یِم مران چھِ۔ اسہِ نہ چھُنہٕ امہِ سۭتۍ فرق پٮ۪وان کِہیٖنۍ۔ مٲرۍتن کۭتیاہ، البتہ ییٖتیاہ أسۍ ہٮ۪کوکھ مٲرِتھ، تِم ماروکھ أسۍ پننہِ طرفہٕ۔ وۄنۍ یِم باقٕے روزن، تِم ماروکھ أسۍ بھوکہِ تہٕ پیاس آسنہٕ کِس عالمس منٛز۔ گویا تِم تھاوکھ أسۍ تریشہِ ہتۍ تہٕ بۄچھِ ہتۍ تہِ أتھۍ عالمس منٛز گژھن تِم ییٚمہِ دُنیا نیرٕنۍ۔ یہِ گوٚو اَکہِ طرفہٕ اسرائیل امریکہ نیگوشیشن کران، اَکہِ طرفہٕ گفت و شنید کران اور بیٚکہِ طرفہٕ ظلم و بربریت مسلسل جٲری تھٲوِتھ۔ بس یِتھِس حکوٗمتس سۭتۍ گفت و شنید کرُن چھِ اکھ فضوٗل کتھ، بلکہِ یہِ چھُ امام بہتر زانان، تِکیازِ مےٚ کوٚر ییٚتٮ۪تھ یہِ کتھ منٛز باگ، تِکیازِ امام چھُ حجت خدا، لہذا حجت خدا چھُ پنٕنۍ حجت تمام کرنس منٛز حتی المقدور کوٗشش کران، انشاءاللہ المستعان۔ نتہٕ چھِ امامس تہِ یہِ پتہ کہِ یہِ کتھ باتھ چھنہٕ کرنُک کانٛہہ مقصد و مدعا کِہیٖنۍ، مگر صُبحس ما ونہِ دُنیاہُک کانٛہہ انسان یہِ کہِ ولی امر مسلمین یا وقتُک امام ووٚتھ طاغوتس خلاف، أمۍ کٔر کاروٲیی یِمن خلاف۔ دوٚیمہِ طرفہٕ وٕنکیٚنس یُس عام تہٕ اہم کتھ چھِ تُہنٛدِ باپتھ، سُہ چھُ یہِ کہِ یُس حالس منٛز پٔتمِسٕے جُمعس پٮ۪ٹھ گوٚو حظ سُہ، پٔتمِس جُمعس پٮ۪ٹھ یُس پاکستانس منٛز امام بارگاہ خدیجۃ الکبریٰ ہس منٛز مصلین حالت نماز منٛز ٲسۍ، بلکہِ حالت سجدس منٛز ٲسۍ، تِمن ژاو تور اکھ بدکار تکفیری دہشت گرد، یُس خودکش بم گٔنڈِتھ اوس، یتھ منٛز تٔمۍ پنُن پان تہِ وٲصِلِ جہنم کوٚر اور بر وقت 32 یا پتہٕ ووٚنُکھ کہِ 40 پٮ۪ٹھ تہِ ہسا ووت تعداد، بلکہِ زیادٕ تہِ ما آسہِ گوٚمُت، یِم کٔرۍ تٔمۍ بر وقت شہیٖد اور یِم ٲسۍ حالتِ سجدس منٛز۔ اور یہِ چھَنہٕ کانٛہہ بٔڑ کتھ کِہیٖنۍ، تِکیازِ خاندانِ محمد و آلِ محمد زاے أتھۍ مسجدِ منٛز، أتھۍ مسجدِ منٛز کٔرٕکھ شہادت حٲصِل۔ یہِ چھُ میراث، ییٚتٮ۪تھ علی سُنٛد یا اولادِ پیغمبرن ہُنٛد مانن وول آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اکھ عزت تہٕ آبروٗ کہِ أسۍ چھِنہٕ کُنہِ جایہِ مران تِژھ جایہِ یُس نجس العین جاے آسہِ۔ أسۍ مرو مسجدِ منٛز، أسۍ گژھو شہیٖد مسجدِ منٛز، أسۍ گژھو نہٕ شہیٖد کُنہِ ناپاک جایہِ پٮ۪ٹھ کِہیٖنۍ۔ اور کٲنٛسہِ جوان سٕنٛزِ زبٲنۍ گژھِ نہٕ یہِ لفظ نیرُن کینٛہہ کہِ مثلاً یِتھ پٲٹھۍ عام یِم سادٕ لوٗ ذٲکِر یا سادٕ لوٗ عٲلِم آسہِ کانٛہہ، پتہٕ چھُ سُہ ونان کہِ یہِ ہسا کوٚر پاکستان کیو سُنیو۔ سُنی ہیٚکہِ نہٕ یہِ کار کٔرِتھ، اکھ مُسلمان ہیٚکہِ نہٕ یہِ کار کٔرِتھ، میانیو عزیٖزو، کِہیٖنۍ۔ بہٕ چھُس نہٕ اتھ سۭتۍ اتفاق تھاوان کہِ اکھ مُسلمان کرِ یہِ کار۔ مُسلمان گوٚو سُہ، ییٚمۍ پیغمبر اسلام سٕنٛدِس حُکمس اقرار کوٚر، سُہ کرِ نہٕ یہِ عمل کِہیٖنۍ۔ لہذا اسہِ چھُنہٕ حق بنان أسۍ ونو یہِ کوٚر کٲنٛسہِ سُنی برادری ہٕنٛدۍ، بلکہِ یہِ چھُ اسرائیلٕچ تہٕ امریکہٕچ اکھ دہشت گردی، یِم تِم بنٲے تِمو دہشت گرد پننہِ طرفہٕ، مگر بُتھِس پٮ۪ٹھ تھٲوہَکھ ریشہِ ہن تہِ۔ کلس پٮ۪ٹھ ترٛووکھ عمامہٕ ہن تہِ، اور لُکن لوٚگ یہِ دھوکہٕ، تِم چھِ سنی برادری ہٕنٛدۍ، حالانکہ سنی برادری کرِ نہٕ یِژھ حرکت کِہیٖنۍ۔ اور یِم چھِ یِم تکفیری دہشت گرد مسلمانن درمیان تفرق پردازی کران، پانہٕ ؤنۍ اسہِ تفرق تراوان۔ لہذا اتھ کتھِ منٛز چھُ اسہِ ضروٗری ہوشیار روزُن کہِ أسۍ دِمو نہٕ یِمن تفرقاتن پننٮ۪ن صفن درمیان جاے کِہیٖنۍ۔ أسۍ روزو ہوشیار یِمو چیٖزو نِش، اور انشاءاللہ المستعان یِم چیٖز روزن گژھان تیٖتِس کالس، ییٖتِس کالس سون وقتُک امام حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف یتھ دُنیاہس منٛز تشریف انہِ، اور سُے چھُ پننِس جدس حضرت امام حسین سُنٛد منتقم بٔنِتھ یتھ دُنیاہس منٛز یِوان، اور سُے ہیٚیہِ یِمن تکفیری دہشت گردن تہِ تمہِ ساتہٕ امیُک بدلہٕ۔ مگر اتھ درمیان گژھِ نہٕ اسہِ پانہٕ ؤنۍ تفرقٕچ کتھ گژھٕنۍ کِہیٖنۍ۔ امہِ خٲطرٕ چھُ اسہِ بالکل ہوشیار روزُن کہِ أسۍ دِمو نہٕ دہشت گردن پننٮ۪ن صفن درمیان تفرق پٲدٕ کرنہٕ کِہیٖنۍ، تِکیازِ سنی چھِ سٲنۍ بٲے، أسۍ چھِ سنین ہٕنٛدۍ بٲے، تِم چھِ سٲنِس دُکھس دردس منٛز اسہِ بکار یِوان، أسۍ یِمو تِمن دُکھس تہٕ دردس منٛز بکار۔ مگر یُس ترٛیٚیِم فریق، چاہے سنی مسجد منٛز بم لگایہِ یا شیعہ مسجد منٛز بم لگایہِ یا کُنہِ تہِ اجتماعس منٛز، سُہ اجتماع یتھ منٛز ذکرِ خدا آسہِ گژھان، یِمن جاین منٛز بم چلایہِ، سُہ گژھِ نہٕ آسُن نہ سنی، نہ گژھِ آسُن شیعہ، بلکہ سُہ گژھِ آسُن امریکہٕکۍ تہٕ اسرائیلٕکۍ طرفہٕ اکھ تکفیری دہشت گرد، ییٚمِس مقابلس منٛز أسۍ مِل جُل کٔرِتھ آواز چھِ دِوان کہِ أسۍ ہسا چھِ یِمن دہشت گردن خلاف ہمیشہِ آواز تُلنہٕ خٲطرٕ تیار۔ لہذا میانیو عزیزو، یہِ اوس خصوصیت سان کینٛہہ خاص پیغامات یا خاص حالات حاضرٕ، یُس تُہۍ پران تہِ چھِو۔ بہرحال سٲنۍ ذمہ دٲری چھِ بنان، أسۍ تہِ کرو اتھ پٮ۪ٹھ۔ اور ٲخری اکھ مختصر نقطہٕ، یتھ منٛز 2 منٹ لگن مےٚ ٹوٹل، سُہ چھُ یہِ کہِ بیٛاکھ اکھ زنہِ بُتھ کٔرِتھ انسانا درٛاو پٲکِستانس منٛز، اکھ جوان ہنا، بالکل یُس برابر چھُ باسان، چھِنہ سُہ ونان، أسۍ چھِ ونان اتھ لکھنوی لینگویج منٛز ہجڑا۔ ہجڑا گوٚو سُہ یُس نہ مرد آسہِ نہ آسہِ زٔنۍ۔ لہذا ترٛیٚیِم صوٗرت چھِ ہٮ۪کان ہمیشہِ اُبرِتھ۔ کیٛاہ؟ ییٚمہِ ساتہٕ لکھنوَس منٛز اَکہِ دۄہ دۄن سایڈن منٛز، مطلب، اکھ سایڈ آو، تِمو بوٚر فارم الیکشن خٲطرٕ حظ، بیٚکہِ سایڈٕ بوٚر زَنیو تہِ۔ اور ترٛیٚیِم فریٖق آو یِہوٚے، یُس یہِ، یَتھ أسۍ وَنان چھکا تہِ، یعنی یِمن أسۍ وَنان چھِ نامرد حضرات، یِہٕنٛز جماعت آیہِ، یِمو تہِ کٔرۍ فارم سبمِٹ۔ ییٚلہِ یِمو فارم سبمِٹ کٔرۍ تہٕ ہُمو دوٚپ، اَسہِ چھُ تیٖترٕ پٔرسنٹ ریزرویشن، یِمو ووٚن اَسہِ چھِ مثلاً 7-8% یا کینٛہہ چھُ اَسہِ ریزرویشن۔ ہُمو دوٚپہَکھ، ہُمو کوٚر اکھ مِل جُل کے اکھ قانوٗن پاس، دوٚپُکھ ییٚلہِ یِمن چھِ ریزرویشن، اَسہِ چھَنہٕ ریزرویشن یَتھ درمیان کِہیٖنۍ۔ گویا کہِ یِمو کوٚڑ اکھ طریٖقہٕ پَنُن تاکہِ أسۍ تہِ گژھو وجوٗدس منٛز یِنۍ۔ یِتھے پٲٹھۍ چھُ اَتہِ پاکِستانس منٛز أتھۍ صوٗرتس منٛز اکھ جوان پٲدٕ گوٚو، بالکل باسان چھُ مےٚ کہِ سُہ گژھِ نہٕ آسُن نہ مرد تہٕ نہ گژھِ آسُن زٔنۍ، سُہ گژھِ اکھ درمیٲنی صوٗرتُک جانور آسُن۔ سُہ چھُ ونان، دپان چھُ، وۄنۍ ہسا چھُ امام مہدی گوٚمُت یتھ زمانس منٛز بہ پٲدٕ۔ سُہ چھُ مہدویتُک دعویٰ کران۔ أمِس گژھِ ہوشیار روزُن، تِکیازِ انسان چھُ دھوکس منٛز یِوان، جوان ہیٚکہِ دھوکس منٛز یِتھ۔ یہِ چھُ سید رضی احمد عباسی، یُس ونان چھُ، بہٕ ہسا چھُس مہدویتُک دعویٰ۔ مےٚ دوٚپمَکھ، یِم دعویٰ آے تہِ وُنیُک تام کرنہٕ، یِم ہٮ۪کن دھوکہٕ یِم دعویٰ دِتھ، مگر یِم ہٮ۪کن تِمن دِتھ، یِم نہٕ آلِ محمدن ہٕنٛدۍ مانن وٲلۍ آسن، یِم نہٕ پیغمبر اسلام سٕنٛدۍ مانن وٲلۍ آسن، تِمن ہٮ۪کن دھوکہٕ دِتھ۔ اَسہِ ہیٚکہِ نہٕ یہِ دھوکہٕ لٔگِتھ کِہیٖنۍ۔ اور عنقریب ہٮ۪کن نٔوۍ نٔوۍ جنرل تہِ نیٖرِتھ پاکستانس منٛز، یِم یہِ دعویٰ کرن کہِ أسی ہسا چھِ امام مہدی۔ مگر أسۍ چھِ امامس پتہٕ پتہٕ، وقتہٕ کِس امامس، سُہ چھُ ولی امر مسلمین حضرت امام سید علی خامنہ ای۔ اَسہِ چھُ پتہ کہِ ییٚلہِ رہبر معظم اَسہِ توٚگ پہچانُن، اَسہِ تَگہِ پنُن ٲخری امام تہِ پگاہ پہچانُن۔ اکھ صلوات سوٗزِو بر محمد۔ خدایا قسم چھی محمد و آل محمد، خدایا یہِ دُنیاہُک ظلم و ظٲلِم کرُن فنا۔ خدایا اسرائیل کرُن نیست و نابود۔ خدایا امریکہٕچ حکومت کرُن نیست و نابود۔ اسرائیلٕچ حکوٗمت کرُن نیست و نابوٗد۔ خدایا، یِم تہِ اسلامس زکھ واتناونہٕ خٲطرٕ حکوٗمت چھِ، خدایا، تِم سٲری حکوٗمت کر تِہنٛز منصوٗبیت نیست و نابوٗد۔ خدایا، اسلامس کر فتح و نصرت عطا۔ بحق بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد۔ بر محمد و آل محمد۔